السلام علیکم بہٕ حظ کَران گُزٲرِش ییٚتہِ کِس گورمٮ۪نٛٹَس کہِ مےٚ سۭتۍ حظ اوس آمُت وعدٕ کَرنہٕ کہِ تُہۍ بَنٲیِو بٮ۪ڈ تۄہہِ دِمو آی آی واے کیس تہٕ آز حظ گٔے 5 ؤری حظ وٕنیُک تُہۍ نہٕ حظ آو نہٕ یورٕ کانٛہہ بہٕ حظ گوٚوُس مان ژٕ مےٚ حظ کھیٚیہِ ٹھوکرِ وٕنیُک تانۍ بہٕ حظ گوٚوُس یہِ بٕلاکَن منٛز تحصیٖلَس منٛز بہٕ حظ گوٚوُس جاوید صٲبَس نِش یُس اَسہِ ایم ایل اے چھِ تٔمۍ تہِ حظ دِژ اٮ۪پلِکیشَن لیکھِتھ اور مےٚ حظ واتنو سُہ بٕلاکَس پٮ۪ٹھ بٕلاک والیو حظ دَپو سُہ تِمو نہٕ حظ دوٚپ ییٚتہِ چھِنہٕ اَتھِ لَگان سُہ تَمہِ پَتہٕ حظ دوٚپُکھ کیس واتہِ اورٕ أسۍ دِمو تۄہہِ آز حظ گٔے 5 ؤری تَمہِ پَتہٕ حظ بَنو مےٚ شَڈ دوٚپُکھ شَڈ بَناو شَڈ تہِ حظ بَنو مےٚ تہٕ اَتھ تہِ حظ ہیٚژان اوترٕ نار آز حظ گٔے 5 ؤری اَتھ تہِ ہیٚژان نار ییٚمہِ کہِ روٗد چھِ کُنہِ ساتہٕ پٮ۪وان اَسہِ چھِ پٮ۪وان بانَن منٛز بِستَرَس منٛز اَسہِ چھِ تَمام گژھان مِلان میٹ روٗدٕ وِزِ اَسہِ نہ حظ چھِنہٕ کانٛہہ حِساب روزان وۄنۍ چھُس بہٕ گورمٮ۪نٛٹَس گُزٲرِش کَران کہِ تِم تھٲیِن اَسہِ کُن تَوَجوٗ اَسہِ کٔرۍ تِن کانٛہہ مَدتھا اَسہِ نِش ٲسۍ کیٚنٛہہ پونٛسہٕ تِم لٲگۍ یَتھ بٮ۪ڈَس تِم تہِ حظ مۄکلے وۄنۍ حظ چھِنہٕ اَسہِ یوٗتاہ زینان چھُ تُہۍ چھُ لَگان عیالَس حظ یِم حظ چھِ لۄکٕٹۍ لۄکٕٹۍ بَچہِ حظ تہٕ وٕچھو گورمٮ۪نٛٹَس أسۍ أپیٖل کَران مہربٲنی کٔرِتھ اَسہِ کٔرۍ تِن کیٚنٛہہ مَدَتھ اَسہِ حظ چھِ لۄکٕٹۍ لۄکٕٹۍ بَچہِ اَسہِ حظ گٔے 5 ؤری اَتھ یَتھ شَڈَس منٛز اَسہِ حظ چھُنہٕ کانٛہہ سہارٕے اَسہِ حظ چھِ اَسہِ حظ چھِ روٗد وَسان أسۍ حظ چھِ واریاہ عذاب گژھان ییٚتہِ أسۍ حظ چھِ بانَن منٛز وَسان روٗد أسۍ حظ گٔے 5 ؤری اَتھ شَڈَس منٛز آز اَسہِ حظ چھِ یِوان کالہٕ پَگاہ کَران بٕلاک وٲلۍ کالہٕ پَگاہ کَران دِوان حظ چھِنہٕ کِہیٖنۍ یِوان حظ چھِ یور نظر دِنۍ تہِ بَس کَران حظ چھِنہٕ یورٕ کِہیٖنۍ حظ مےٚ حظ چھِ یِم لۄکٕٹۍ لۄکٕٹۍ بَچہِ اَسہِ حظ چھِنہٕ کانٛہہ سہارٕے مےٚ حظ چھِ یِم لۄکٕٹۍ بہٕ کوٗتاہ حظ گژھٕ مےٚ نہٕ حظ چھِنہٕ بہٕ حظ چھَس أپیٖل کَران گورمٮ۪نٛٹَس مےٚ کٔرۍ تو کینٛہہ سۄ مَدَتھ لۄکٕٹۍ لۄکٕٹۍ شُرۍ بہٕ حظ چھِ یَتھ روٗدَس منٛز آسان السلام علیکم کشمیر ناؤ کے ساتھ میں ساجد خان ایک بار پھر سے آپ سبھی کے سامنے آ گیا ہوں اور آپ کو بتا دوں کہ اس وقت میں یہاں پر محمد امین صاحب کے ساتھ ان کے یہاں پر یہاں آیا ہوں اور یہاں پر جب میں آیا تو مجھے بہت ہی دکھ سے یہ کہنا پڑ رہا ہے کہ ان کی کنڈیشن یہاں پہ کافی زیادہ جو ہے ان کا یہاں پہ برا حال ہے سرکار کی طرف سے بی ڈی او دفتر سے کافی سارے دھکے کھانے کے بعد آج 5 سال کے بعد بھی یہ یہیں پر اس شیڈ میں رہ رہے ہیں ان لوگوں کا یہ کہنا ہے کہ ان لوگوں کے ساتھ 5 سال پہلے ایک وعدہ کیا گیا تھا کہ آئی اے وائی کے تحت ان لوگوں کو کچھ فیسلٹی پرووائڈ کی جائے گی جس کی امید لے کر یہ ابھی تک یہاں پر بیٹھے ہوئے ہیں کہ کب ان کی جو ہے یہ امید پوری ہوگی اور یہ اپنا یہاں پر گھر بنائیں گے کیمرہ مین راشد کے ساتھ میں ساجد خان کشمیر ناؤ کے لیے